ماشاء اللہ، ماشاء اللہ، گٲو دۄدَس پٮ۪ٹھ تہِ چھُ بَنان بَڑٕ سپیشَل آبہٕ گوش۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بس ییٚتہِ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پانَس حِفظِ امانَس منٛز۔ دیٖگچَس منٛز لٲج مےٚ آبہٕ ہَن تہٕ اَتھ منٛز لوگ مےٚ ماز۔ أتھی ترٛوومَس نُن چمچہٕ اَکھ تہٕ بیٚیہِ ترٛوومَس رۄہنہٕ پھٔلۍ اَکھ گٔہِتھ۔ تہٕ اَمہِ پَتہٕ ییٚلہِ اَتھ سِنِس گرٛٮ۪کھ کھٔژ، تُہۍ چھِو وٕچھان اَتھ کوٚت یہِ پھوٚس ہیوٚر تہٕ یہِ پھوٚس تہٕ بیٚیہِ چھِ آسان کینٛہہ أڈجہِ پیٖنٛتۍ ؤڈجہِ پیٖنٛتۍ اَتھ رَسَس منٛز۔ اَمہِ باپَتھ چھون مےٚ یہِ رَس تہٕ مازَن کٔڑ مےٚ الگ۔ ماز لوگ مےٚ یَتھ لیٚجہِ منٛز تہٕ اَتھ ترٛوو مےٚ گٮ۪و چمچہٕ اَکھ تہٕ دیُتمَس ہلکہٕ پھُلکہٕ تٔلیُن۔ یہِ آبہٕ گوش بَناوَن بہٕ صرف گٲو دۄدَس پٮ۪ٹھ تہٕ وۄنۍ گوٚو وازوانَس منٛز چھِ اَتھ منٛز وازٕ مِلک پوڈرُک دۄد کَران استعمال۔ وازوانٕچ یُس تہِ ریسپی چھِ، سُہ چھِ بالکل شارٹ۔ ییٚتٮ۪تھ ترٛایہِ مےٚ یَتھ کَہوٕ ٲلہٕ، بیٚیہِ ترٛاووس دالچیٖن رَژھِ ہنا اَکھ، شوٗنٛٹھ پوڈَر رَژھِ ہنا اَکھ، بٲدیان پوڈَر رَژھِ ہنا اَکھ تہٕ بیٚیہِ ترٛاووس میٖٹ مصالہٕ رَژھِ ہنا اَکھ۔ تۄہہِ وٕچھِو زِ دامبرِس پٮ۪ٹھ دیُت مےٚ اَتھ پرٛیشَر کُکَر وَرٲے گرٛٮ۪کھ اَتھ سِنِس، گرٛٮ۪کہٕ زٕ ترٛےٚ دِژمَس تہٕ تِمنٕے دۄن ترٛٮ۪ن گرٛٮ۪کَن منٛز اوس یہِ ماز سیٚنیومُت۔ ماز گژھِ آسُن 60 ٹُو 90% سیٚنیومُت، اَدٕ چھُ اَتھ پٮ۪وان دۄد ترٛاوُن۔ یہِ دۄد ترٛاونہٕ پَتہٕ ترٛوو مےٚ اَتھ یہِ کھنٛڈٕ چمچہٕ۔ وۄنۍ گوٚو، اَمہِ بجایہِ ہٮ۪کو أسۍ کنڈٮ۪نٕس مِلکُک اَکھ چمچہٕ تہِ اَتھ ترٛٲوِتھ، تَمہِ سۭتۍ تہِ چھِ بَڑٕ ٹیسٹی گژھان یہِ آبہٕ گوش۔ آبہٕ گوش گژھِ موٚدرُے موٚدرُے گژھُن تہٕ بیٚیہِ گژھِ اَتھ کرٛیٖمی ٹیکسچر یُن۔ اَتھ آبہٕ گوشَس دِژ مےٚ پاکہٕ ہن تہٕ اَمہِ پَتہٕ کَرون وۄنۍ سٔرٕو۔ چوٗنٛکہِ آبہٕ گوش چھِ یِوان اَصلی وازوانَس منٛز بَناونہٕ لَچھِ ہِنٛدِس مازَس تہٕ مےٚ تہِ چھِ تھوڑا سا اَتھ ترٛوومُت لَچھِ ہُنٛد تہٕ باقٕے تہِ چھِ اَتھ کینٛہہ ناٹہِ پھٔلۍ منٛز۔ اَتھ آبہٕ گوشَس دیُت مےٚ تیٖتِس کالَس پاکھ زِ ییٖتِس کالَس مازَس تہِ اَمیُک ٹیسٹ آو۔ تہٕ وۄنۍ کوٚر مےٚ یہِ سٔرٕو، ماشاء اللہ، ماشاء اللہ۔ ٹھنٛڈٕ گژھنہٕ پَتہٕ چھُ یہِ بالکل زیادَے کرٛیٖمی باسان تہٕ اَتھ چھُ کرٛیٖمی ٹیکسچر آمُت۔ مےٚ چھِ وۄمید زِ تۄہہِ کھسہِ سٲنۍ أزِچ ویٖڈیو ٹارِ تہٕ تُہۍ کٔرِوُن ویٖڈیو لایِک تہٕ پنٛنٮ۪ن باقٕے سٲتھیَن سۭتۍ تہِ کٔرِوُن شِیر۔ جان جان کمنٹ لیکھِتھ بٔرِو ذایقہ کشمیٖری کِچنَس تِتھَے کٔنۍ لول، یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔